اللہ تعالیٰ بچٲیِن اَسہِ، موتٕے چھُ سُہ چیٖز یُس دِلن نرماون وول چھُ آسان۔ دِلن نرماون وول چھُ موت، ذِکرِ موت ساروی کھۄتہٕ اہم چیٖز۔ اوے چھُ سُہ مشہوٗر حدیث یُس أسۍ بار بار عرض کران چھِ، حضوٗرو فرموو، قبرن ہٕنٛز زیارت ٲسِو کران، امہِ سۭتۍ کیٛاہ گژھِ تۄہہِ؟ پنُن پیٚیہِ موت یاد، مگر سۭتۍ وتزہد من الدنیا، دُنیاہس منٛز بٔنِو تُہۍ زٲہِد۔ زُہد گژھِ تۄہہِ عطا۔ زُہد کتھ چھِ ونان؟ دُنیہٕچ رغبت دِلہٕ منٛز نٮ۪بر کڑٕنۍ۔ کۄس رغبت؟ یۄس انسانس غٲفِل کرِ۔ مےٚ ووٚن راتھ تہِ تۄہہِ، حضوٗرو فرموو، دُنیا چھُ تۄہہِ لٲزمی چیٖز اکھ، مگر دُنیاہس منٛز روٗزِو تُہۍ، بٔسِو، مگر دُنیا مہ بسٲیِو پانس منٛز کینٛہہ۔ دُنیاہس منٛز چھُو تۄہہِ بسُن لٲزمی، امہِ بغٲر چلِوٕ نہٕ۔ مگر دُنیا مہ بسٲیہُن پانس منٛز کینٛہہ۔ دۄن لفظن منٛز چھُ بیان بس۔ کیٛاہ؟ فرمووُکھ، یِتھ پٲٹھۍ ناو چھِ آبس منٛز بسان، مگر آب چھُنہٕ ناوِ منٛز بسان کینٛہہ۔ ناو چھِ آبس منٛزٕے بسان۔ آب بغٲر ہیٚکہِ نہٕ یہِ اکھ ٲنٹ تہِ پٔکِتھ برونٛٹھ، مگر آبس چھنہٕ اندر دِوان جاے کینٛہہ۔ یِتھے پٲٹھۍ چھُ تۄہہِ تہِ دُنیاہس منٛزٕے روزُن۔ لین دین، معاملات، کھٮ۪ن چیوٚن، تجارت، اولاد، معاملات، سورُے چھُ کرُن تۄہہِ۔ یہِ چھُ سورُے دُنیاہُکُے سامان تۄہہِ حٲصِل کرُن۔ مگر دِل چھو ناو، اتھ ناوِ اندر دیٖزیو نہٕ دُنیاہس دٲخل گژھنہٕ کینٛہہ۔ کٔرِو حٲصِل تُہۍ، یِتھ پٲٹھۍ ناو فٲیدٕ تُلان چھِ، یِتھے پٲٹھۍ۔ مگر دِلس منٛز گژھِوٕ نہٕ آب اژُن کینٛہہ۔ آب مطلب دُنیا گژھِوٕ نہٕ دِلس منٛز اژُن کینٛہہ۔ دِلُک مہمان چھُ اَسہِ خۄدا تہٕ رسوٗلِ خۄدا۔ مومنہٕ خٲطرٕ چھُ بہتریٖن اِشارٕ۔ ؤنِو، کانٛہہ میزبان کریا یہِ پسند کہِ میٲنِس گرس منٛز چھُ مہمان، بہٕ کرٕ تِژھ کانٛہہ حرکت ییٚمہِ سۭتۍ مےٚ مہمان ژلہِ؟ یہِ ہیٚکیا کانٛہہ، کریا یہِ پسند کانٛہہ؟ سانہِ گرِ چھُ مہمان بِہِتھ، أسۍ کرو تِژھ کانٛہہ حرکت ییٚمہِ سۭتۍ یہِ مہمانٕے گرٕ منٛز ژلہِ، یہِ کروا أسۍ پسند؟ دِلُک مہمان چھُ اَسہِ خۄدا۔ دِل چھُ مقامِ نظر کٔمۍ سٕنٛدِ؟ خۄداے سٕنٛدِ مقامِ نظر چھِ وَنان۔ مہمان گوٚو سُے۔ بلکہِ چھُ تفسیر روح البیانس منٛز اکھ روایت، حضرت عبداللہ ابن عمر رضی اللہ عنہ چھُ حضور نبی اکرم صلی اللہ علیہ وآلہ وسلمن سوال کران، "أین اللہ؟" حضور، خدا کتہِ وُچھون أسۍ؟ سُہ کتہِ چھُ؟ قال النبی، "فی قلوب المؤمنین۔" رب چھُ مومنن ہٕنٛدٮ۪ن دِلن منٛز۔ رب چھُ مومنن ہٕنٛدٮ۪ن دِلن منٛز۔ ؤنِو وۄنۍ، مومنس پزیا تِژھ کانٛہہ حرکت کرٕنۍ، تیُتھ کانٛہہ چیٖز دٲخل کرُن گرس منٛز، اتھ دِلس منٛز، ییٚمہِ سۭتۍ ییٚتہِ مہمانٕے ژلہِ؟ یہِ چھُ اوے رٲچھ کران دِلس۔ یہِ چھُنہٕ دِلس منٛز سُہ چیٖز دٲخل دِوان گژھنَے، ییٚمہِ سۭتۍ أہٕنٛدِس مہمانس ناراضگی گژھِ۔ دِلُک مہمان ووٚن مےٚ خۄدا تہٕ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ اوے چھُ مومن دِلس تھاوان صاف۔ تِمن تہِ چھُ کٲم کار وغیرہ، مگر فرق چھِ یِژٕے، اَسہِ چھُ دِلن منٛز بٔسِتھ، تِمن چھُ دِلن نٮ۪بر۔ توے چھِ اَسہِ گژھان معاملات، تۄہہِ آسہِ وٕچھمُت اکثر، اَسہِ ییٚلہِ کُنہِ ساتہٕ کانٛہہ نۄقصان گژھان، أسۍ چھِنہٕ ؤری بادن سنٛدارنٕے پتہٕ سُہ، أسۍ چھِ أتھۍ سۭتۍ گژھان۔ پتہٕ دپان أڑۍ، ہے، أمۍ ہیوٚت أمۍ سُنٛدُے تہٕ یہِ نسا وُدروو وۄنۍ۔ یہِ چھُ حقیٖقت، یہِ چھُ دِلس منٛز تَمہِ آیہِ رٹان اَمیُک بور، یہِ چھُنہٕ وُدرانٕے۔ مگر سٲنۍ اسلاف، بزرگ، صوفیا، اولیاء، تِمن متعلق آو وننہٕ، دست بکار دل بیار، دست بکار دل بیار۔ تِمن تہِ اوس کار آسان۔ دستگیٖر صٲب اوس، أمیٖرٕے اوس نہٕ کانٛہہ۔ تٔمِس اوس أمیٖر کُس اوس؟ عثمانِ غنی رضی اللہ عنہ کیُتھ أمیٖر اوس۔ اللہ اکبر، سبحان اللہ۔ مگر دست بکار۔ تِمو اوس دُنیاہُک کار تھوٚمُت صرف کوٚتامَتھ؟ اَتھَس تامَتھ۔ لیکن دل بیار۔ تِہُنٛد دل اوس ہر وقتہٕ جُڑِتھ آسان پننِس خۄدایَس سۭتۍ۔ تِم ٲسۍ نہٕ اَتھ دِلَس منٛز دُنیاہَس دِوان۔ تَوَے اگر تِمَن نۄقصان گژھِ ہے، اولاد گژھِ ہے، مال گژھِ ہے، جان گژھِ ہے، جو بھی ہو جاتا، انا للہ و انا الیہ راجعون۔ بس اَمے سۭتۍ ٲسۍ رۄخصت کران، انا للہ۔ دستگیٖر صٲبَس ٲسۍ واریاہ اولاد، اَتہِ ییٚلہِ بَچہٕ اوس گُزران، اَتہِ ٲسۍ، یہِ اوس کران پانے اہتمام، دفن کفن وغیرہ۔ لُکھ ٲسۍ گژھان حیران، حضوٗر، بَچہِ، اولاد، یہِ کیٛاہ؟ فرمونکھ، تُہۍ چھِو آز پَران انا للہ، مےٚ چھُ تَمے دۄہ پوٚرمُت۔ یہ میرا ہے ہی نہیں۔ یہِ دیُت رۄبَن مےٚ نِش اکھ معموٗلی امانت اکھ۔ یہ آیا اور پھر اللہ واپس لے جائے گا۔ لہذا سون زُو، سون مال، سون اولاد، یُس تہِ چیٖز اَسہِ نِش چھُ، یہِ چھُنہٕ سٲنۍ ملکیت کینٛہہ۔ أسۍ چھِ عارضی اَمِکۍ، یہِ حظ یہِ، عارضی وَنو أسۍ، اَسہِ نِش اَکھ نظر گُزر تھاوَن وٲلۍ۔ باقٕے ٲسۍزیو خیال تھاوان، نہ چھُ سون زُو اَسہِ پَنُن، نہ چھُ مال، نہ چھُ اولاد۔ لہذا پَزِ نہٕ اَسہِ اَمہِ موٗجوٗب پَنُن اصلی مولا مٔشراوُن کینٛہہ، پَنُن مالک مٔشراوُن کینٛہہ، پَنُن اصلی منزل پَزِ نہٕ اَسہِ بربٲدی کُن کینٛہہ۔ سون اصلی منزل کیٛاہ چھُ؟ سُہ گوٚو آخرت، سۄ گٔے قبر، سُہ گوٚو آخرت، سُہ گوٚو جنت۔ مومنن خٲطرٕ چھُ عزتُک مقام آمُت تھاونہٕ جنت۔ اللہ تعالیٰ کٔرِن اَسہِ سُے عطا، تَمِچ طلبگٲری فرموو رسول کریٖمن، یُس جنتُک مٲلِک پانے نبی، پانے نبی جنتُک مٲلِک، اللہ تعالیٰ ہن بنوومُت۔ ڈاکٹر اقبال صٲب فرماوان، تعجب تو یہ ہے کہ فردوس اعلیٰ سجائے خدا اور بسائے محمد۔ مٲلِک بنووُن سُے۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ کرن روایت أکِس حدیثس، فرماوان، اشترى عثمان بن عفان الجنة مرتين من رسول الله۔ الامن والعلا چھِ بہترین کتاب اکھ لیچھمٕژ اعلیٰ حضرت محدث مجدد الفاضل بریلوی علیہ رحمہ، کتاب لیچھمٕژ الامن والعلا، بڑٕ معتبر دلائلو سۭتۍ دِژمٕژ یہِ ہسا یہِ حدیثن ہٕنٛدۍ انبار۔ أتھۍ اندر چھُن یہِ حدیث پاک تہِ درج کوٚرمُت۔ عبدالرحمن بن عوف کرن حدیثس روایت، دپان، اشترى، مٔلۍ ہیوٚت، مٔلۍ عثمان ابن عفانن کیٛاہ؟ الجنة، جنت، مرتين، دۄیہِ لٹہِ، من رسول الله، نبیس۔ سبحان اللہ۔ مٔلۍ کٔمِس یِوان ہٮ۪ونہٕ؟ یُس مٲلِک آسہِ۔ مٲلِک یُس آسہِ، تٔمۍ سٕے چھُ مٔلۍ یِوان ہٮ۪نہٕ۔ اللہ اکبر۔ اشترى، أمۍ ہسا ہیوٚت مٔلۍ۔ مٲلِک آسنہٕ باوجوٗد سانہِ تعلیٖمہِ خٲطرٕ اوس نبی کریٖم بار بار ونان، اللهم إني أسألك الجنة، خدایا بہٕ چھُسے منٛگان جنت۔ بہرحال، تِہنٛز سٲرٕے تعلیٖم چھِ سانہِ خٲطرٕ۔ حضورو فرموو، یُس یہِ ستہِ لٹہِ یا اکھ رِوایت چھِ ترٛیٚیہِ لٹہِ پرِ صُبحس یا شامس، یُتھُے یہِ پران چھُ، اللهم إني أسألك الجنة، مومن ترٛیٚیہِ لٹہِ یا ستہِ لٹہِ، فرمووُکھ، جنتٕکۍ دروازٕ چھِ اَمہِ خٲطرٕ روزان یَلہٕ۔ دۄہس منٛز اگر منٛز گژھِ دٲخل، یعنی یہِ وفات گژھِ، سیوٚدُے گژھِ دٲخلٕے جنت۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ جنت نصیٖب حض۔ آز چھُ رُت دۄہ جمعہ، انشاءاللہ رحمان کرِ تِمن تہِ مغفرت۔ یا اللہ، آمین۔ میانہِ خۄدایا، یہِ کینٛژھا یِمن دۄہن ییٚتہِ پرنہٕ کرنہٕ آو، اَسہِ دِس تَتھ پٮ۪ٹھ عمل کرنُک توفیٖق، خاص کر یِم کلام اللہ پرنہٕ آیہِ ییٚتہِ، تہلیٖلات، تسبیٖحات، عظمت والہِ خۄدایا، درود آو کرنہٕ آیہِ، یِمن ہُنٛد سارنٕے ہُنٛد کر تِمن ثواب عطا۔ محترم رضوی صٲبنٮ۪ن والدینن پروردگار عالمیٖنہ کرُن غریٖقِ رحمت تِمن دۄشوٕنی تہٕ بالخصوص آپہٕ یۄس وفات سپدے تٔمِس واتناو بیٚیہِ سانہِ طرفہٕ ثوابس سورۃ الفاتحہ۔ اللهم صل على سيدنا محمد۔ بسم الله الرحمن الرحيم. أحد، الله الصمد. الله الصمد، لم يلد ولم يولد. آپ درود ذکر لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، عدد خلقه وزنة عرشه ورضا نفسه ومداد كلماته، لا إله إلا الله محمد رسول الله. پروردگار عالمین، یہِ کر پننہِ بارگاہ منٛز قبول۔ یا اللہ، کرُن امہِ کِس ثوابس، رحمتس، فیضس، برکتس امیدوار۔ بیٚیہِ یہِ تعزیت یۄس یِمن والٮ۪ن ہُنٛد یہِ تعزیت تہِ کر قبول، یِمن سارنٕے کر اجر عظیم عطا۔ سون یوت یُن تہِ تھاو قبول، یِمن کر صبر جمیل عطا، یِم اہلِ خانہ روٗدۍ و برادران، یِم بیٚنہِ ہمشیر وابستگان، یِمن سارنٕے کر صبر و ہمت عطا۔ اتھ صبرس پٮ۪ٹھ کرُکھ اجر عظیم عطا۔ یِم بناوُکھ تِہنٛدِ خٲطرٕ باقیات صالحات، یِم بناوُکھ تِہنٛدِ نجاتُک ذٔریعہٕ۔ اسہِ سارنٕے دِ تِمے کامہِ کرنُک توفیق، ییٚمہِ سۭتۍ سانٮ۪ن حقدار مرحوٗمیٖنن ہٕنٛدۍ روح روزن تازٕ۔ تِمو کامیو نِش بچاو اسہِ، ییٚمہِ سۭتۍ تِمن کانٛہہ تکلیف واتہِ۔ پروردگار عالمیٖنہ، امن، سلامتی، عزت، صحت و تندرستی کر عطا۔ امت مسلمہ تھاوُن۔